ہندوستانس منٛز اوس اکھ بادشاہ، تٔمِس اوس ناو محموٗد۔ اکھ بادشاہ اوس، تٔمِس اوس ناو محموٗد۔ تَمہِ دۄہ ہندوستان اوس کُنُے ہندوستان۔ ہندوستان فتح کرنہٕ خٲطرٕ کٔرۍ تٔمۍ 17 حملہٕ۔ کٔژ حملہٕ؟ 17۔ بہرحال، وۄنۍ چھُ مےٚ تہِ وَنُن، اوس یہِ مُسلمان بادشاہ، ایمان وول بادشاہ، مُسلمان گرُک بادشاہ، موج مُسلمان، مول مُسلمان، ماحول مُسلمان، سورُے۔ لیکن اَمہِ پتہٕ اوس أمِس ترٛٮ۪ن چیٖزن منٛز شک، ڈاؤٹ۔ نمبر 1 شک اوس أمِس یہِ، أمِس اوس کٔمۍ تام بچپن منٛز ذہنس منٛز ترٛوومُت، ژٕ چھُکھ نہٕ پننِس مٲلۍ سُنٛد کینٛہہ، چون نسب چھُنہٕ ثٲبت۔ أمِس ٲسۍ مٲلِس وَنان سبکتگین، یعنی محموٗد ابن سبکتگین۔ أمِس اوس کٔمۍ تام ترٛوومُت ذہنس منٛز، یہِ نہ چھُنہٕ چون مول کینٛہہ، ژےٚ چھُے غلط۔ یہِ ژاو أمِس دٮ۪ماغس منٛز۔ لیکن یہِ چھُ یوٗت شک، یوٗت ڈاؤٹ، یہِ ہیٚکہِ نہٕ اِنسان بیٚکِس نِش ظٲہِر کٔرِتھ، ہیٚکہِ نہٕ کٔرِتھ۔ کِتھ کٔنۍ ہیٚکہِ پننہِ ماجہِ الزام لگٲیِتھ؟ کِتھ کٔنۍ ہیٚکہِ پنُن نسب مُشتبہ کٔرِتھ؟ کیٛازِ کرِ اِنسان یہِ چیٖز؟ لیکن أنٛدرٕ کَنہِ چھُ أمِس کوٗران یہِ، أنٛدرٕ کَنہِ چھُ أمِس بڑٕ دُکھ، یہِ کیٛاہ دٔلیٖل چھِ؟ مےٚ کیٛازِ چھُنہٕ صحیح نسب کینٛہہ؟ مےٚ کُس چھُ مول تیٚلہِ؟ بہٕ یُس چھُس یَتھ عہدس پٮ۪ٹھ، بہٕ چھُس بادشاہ، لیکن مےٚ چھِنہٕ ضمیٖر ملامت کران، میون مول کُس چھُ؟ أمِس یُس زَن یہِ ڈاؤٹ گوٚو، أمِس کُس کرِ یہِ ڈاؤٹ دوٗر؟ أمِس کُس کرِ یہِ شک دوٗر؟ دُنیاہُک کانٛہہ طاقت ہیٚکہِ نہٕ أمِس دوٗر کٔرِتھ۔ تَمہِ دۄہ ووٚن اوس DNA test کرناوو، سُہ تہِ اوس نہٕ مسلہٕ۔ تَمہِ دۄہ اوس نہٕ DNA test paste. مےٚ اوس صُبحٲے اکھ مسلہٕ وول آمُت۔ دوٚپُن، مےٚ حظ چھُنہٕ بچے کینٛہہ، بہٕ کرناوٕ بہٕ سُہ کُس چھُ؟ بیبی ٹیوٗب کرناوٕ بہٕ۔ مےٚ ژٕ وَن تہٕ مسلہٕ۔ ژٕ کِتھ کٔنۍ کران؟ دوٚپنَس، پَنُن چھُ اَسہِ پننہِ بٲژَن دُنہُن، اَسہِ چھُنہٕ اورٕ یورٕ اَنُن چیٖزا۔ مےٚ دٔلیٖل کیٛاہ چھِ؟ دوٚپُن، تِمو حظ ووٚن پَتہٕ DNA test کَرو بَچَس یَتھ۔ مےٚ ژٕ وَن تہٕ یہِ ہٮ۪کھا ژٕ کٔرِتھ پَتہٕ؟ پَتہٕ زَن DNA ٹٮ۪سٹَن ووٚن مےٚ، خۄدا نہ خاستہ، یہِ چھُنہٕ چون بَچہٕ۔ ژےٚ لوٗکَن چٮ۪نووُتھ دُنیاہَس کَہوٕ تہٕ ہُہ چیٖز، مےٚ بَچَس کیٛاہ کَرٕ؟ مےٚ چھُ صرف دھوکہٕ، مٲلۍ ہُنٛد دھوکَن منٛز۔ یہِ DNA TNA چھِ گرٛام اگرا چیٖز بَنیومُت۔ برابر ترٛٲوِو یَلہٕ۔ أمِس بادشاہَس اوس کٔژَن چیٖزَن منٛز شک؟ ترٛٮ۪ن۔ کٔژَن؟ نمبر 1، بہٕ چھُسا پننِس مٲلۍ سُنٛد کِنہٕ؟ أمِس کُس ہیٚکہِ شک دوٗر کٔرِتھ؟ بظٲہِر کٔرِتھ نہٕ کانٛہہ۔ دوٚیِم چیٖز، أمِس اوس شک یَتھ کَتھِ پٮ۪ٹھ، یہِ مولوی چھُ یِوان، یہِ چھُ کھسان سٹیجَس پٮ۪ٹھ صرف حدیث پَران، العلماء ورثة الانبیاء، انبیاء چھُ، علماء چھُ پیغمبرن ہٕنٛدۍ وٲرِث۔ اور یِمن ہسا چھُ وراثت منٛز علم تران۔ یہِ چھا پوٚزُے؟ پیغمبرن فرمومُت چھُ، علماء چھِ میٲنۍ وٲرِث، کِنہٕ علماء چھِ پنُن وزن کھالنہٕ خٲطرٕ خامخا یہِ حدیث بیان کران؟ خبر یہِ حدیث چھا پوٚز کِنہٕ مولوی چھِ پنُن صرف باو کھالنہٕ خٲطرٕ یہِ حدیث بیان کران؟ دوٚیِم ڈاؤٹ اوس أمِس کتھ پٮ۪ٹھ؟ کٔژ گٔے؟ ترٛیٚیِم چیٖز اوس أمِس بیٛاکھ مسلہٕ۔ بھئی، یہِ مولوی ییٚلہِ تہِ کھسان چھُ ہیوٚر سٹیجَس پٮ۪ٹھ، یہِ چھُ وَنان، "او لوٗکو، مرنہٕ پتہٕ چھُ دُبارٕ زِندٕ گژھُن۔" یہِ مولوی دُبارٕ زِندٕ گژھُن، یہِ کیٛاہ سا چھُ بڑٕ مسلہٕ؟ کہِ دُبارٕ أمِس اِنسان مَرِ، أمِس آسن أڑجن سوٗر گوٚمُت، أمۍ سُنٛد جسم آسہِ میٚژِ سۭتۍ رلیومُت، یہِ آسہِ ٹوٹل ختم گوٚمُت، یہِ کِتھ کٔنۍ گژھِ دُبارٕ زِندٕ؟ اور پتہٕ چھِ ونان، یہِ مولوی سُنٛد حساب تہِ چھِ۔ خبر یہِ حساب کتاب چھا کُنہِ؟ یہِ مرنہٕ پتہٕ دُبارٕ زِندٕ گژھُن چھا کُنہِ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ مولوی ما پنُن پان پننہِ بتہٕ خٲطرٕ کران، لُکھ کھوژن، أمِس سوزن چندٕ، ٲخرت بنہِ، ٲخرت بنہِ، ٲخرت بنہِ۔ ترٛیٚیِم ڈاؤٹ اوس أمِس کتھ منٛز، مرنہٕ پتہٕ چھا دُبارٕ زِندٕ؟ کٔژن چیٖزن اوس شک؟ نمبر 1، بہٕ چھُسا پننِس مٲلۍ سُنٛد؟ نمبر 2، علماء چھا انبیاء ہٕنٛدۍ وارث کِنہٕ یہِ چھُ اَپزُے؟ نمبر 3، مرنہٕ پتہٕ چھا دُبارٕ زِندٕ گژھُن کِنہٕ؟ کُس کرِ أمِس شک؟ اور یِم چھِ ترٛےٚ چیٖز، یہِ ہیٚکہِ نہٕ ؤنِتھ تہِ کِہیٖنۍ۔ اگر وَنہِ، أمِس والَن کُرسی پٮ۪ٹھ تہِ بۄن، أمِس دِن کھکھٕر تہِ، أمِس مانَن نہٕ کِہیٖنۍ۔ یہِ چھِ دود أنٛدرٕ کِنۍ لَلوٲیِتھ پَکان، أمِس چھِ دگ، یہِ چھِنہٕ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ دَپان، اَکہِ دۄہ درٛاو یہِ شِکارَس۔ تَمہِ دۄہ ٲسۍ بادشاہ گژھان شِکار کرنہٕ خٲطرٕ۔ وزیٖر وزارت ٲسِس سۭتۍ۔ یُتھُے یہِ واپس آو، شامُک ٹایم چھُ، اَتہِ چھِ أکِس جایہِ اکھ مکتب چلان، اَتھ ٲسۍ کٲشِرۍ وَنان ژرٛاٹہٕ حال، ییٚتہِ زَن مدرسہٕ پرناوان، تَتھ کیٛاہ وَنان أسۍ؟ اَتہِ اوس، عمارت ٲس نہٕ کینٛہہ، تعمیٖر ٲس نہٕ کینٛہہ، یِتھَے کٔنۍ ٲسۍ لُکھ شُرۍ پران۔ نیٚبرٕ کنہِ اوس کُلِس تل ٲسۍ پران۔ اکھ بچہٕ اوس پران قرآن پاک، دینی کتاب اوس پران، ژٲنٛگِس تل ژونٛگ اوس۔ أزِکۍ لایٹر نہٕ کینٛہہ، أزِکۍ بجلی تہٕ اوس انویٹر تہٕ باقٕے چیٖز کِتھ کٔنۍ نہٕ، صرف کیٛاہ اوس؟ ژونٛگ۔ خبر ژونٛگ چھُ اوسمُت تۄہہِ؟ میون پران آسہِ پتہ، نَیہِ آسہِ یہِ ژونٛگ تہِ تامَس پتہ کینٛہہ۔ یہِ چھُ بچہٕ پران ژٲنٛگِس تل، دینی تعلیٖم حٲصِل کران۔ ہورٕ چھُ یِوان ہوا، أمِس چھُ گژھان ژونٛگ ژھٮ۪تھ۔ یہِ چھُ بیٚیہِ اَتھٕ زالان، کینٛہہ مِنٹ پران، ہوا یِوان، ژونٛگ گژھان ژھٮ۪تھ۔ یہِ چھُ بیٚیہِ کینٛہہ مِنٹ پران، ہوا یِوان تہٕ ژونٛگ گژھان ژھٮ۪تھ۔ اور تَمہِ دۄہ یہِ ژونٛگ زالُن اوس نہٕ سہل کِہیٖنۍ تہِ نہٕ۔ أزکہِ پٲٹھۍ لایٹر سۭتۍ زالان ژٕ، ماچہِ سۭتۍ زالکھ ژٕ، نہ۔ تَمہِ دۄہ اوس یہِ ژونٛگ پٮ۪وان زالُن چکماک سۭتۍ، چکماک۔ چکماک مطلب تِم کنہِ آسہٕ پٮ۪وان ٹکراوٕنۍ پانہٕ ؤنۍ۔ اَتہِ اوس نیران سۄ لایٹ ہِش، تَمہِ سۭتۍ اوس دَزان۔ یہِ اوس بَڑٕ مُشکِل چیٖز۔ ژونٛگ اَکہِ پھِرِ ژھٮ۪تہٕ گژھنہٕ پتہٕ دُبارٕ زالُن اوس سٮ۪ٹھاہ مُشکِل چیٖز۔ لیکن یہِ اوس طالب علم یوٗت شوقیٖن، یہِ اوس أمِس ژونٛگ ژھٮ۪تہٕ گژھان، یہِ اوس محنت کران، بیٚیہِ زالان، پران، ژونٛگ ژھٮ۪تہٕ گژھان، بیٚیہِ زالان تہٕ پران۔ ییٚلہِ بادشاہ اورٕ آو شِکار کٔرِتھ واپس، یہِ چھُ وٕچھان أمِس طالب علم سُنٛد شوق۔ یہِ چھُ وٕچھان یہِ طالب علم پرِ، یہِ کرِ محنت، أمِس چھُنہٕ ژونٛگٕے کِہیٖنۍ، أمِس آو ترس۔ بادشاہ چھِ ترس وٲلۍ آسان، ٹھیٖک، ہُم چیٖز ٲسِس الگ، لیکن أمِس آے ہمدردی، أمِس آو ترس۔ أمۍ دوٚپ، یہِ طالب علم پرِ، أمِس چھُنہٕ انتظام کِہیٖنۍ تہِ۔ أمۍ ووٚن وزیٖرس پننِس، او وزیرا، أمِس ہا چھُ طالب علمس پرنُک شوق، لیکن أمِس نہ چھُ لایٹہِ ہُنٛد انتظام کینٛہہ۔ تَلہ سرکٲرۍ خزانہٕ منٛز کر أمِس لایٹہِ ہُنٛد انتظام، کینٛہہ لالٹیٖنہ پالٹیٖنہ۔ ییٚلہِ بادشاہ صٲبن اعلان کوٚر، وزیٖر صٲبس چھُنہٕ چارے کینٛہہ۔ وزیٖر صٲب ووت پنُن گرٕ، کینٛہہ دۄہ پتہٕ سوٗز أمِس تَمہِ دۄہُک سُہ لالٹیٖن۔ لالٹیٖن سوٗز۔ یُتھُے لالٹیٖن سوٗزُکھ، یہِ بچہٕ چھِ کٲم کران، یہِ چھُ بڑٕ شوقہٕ سان، أمِس چھُنہٕ وۄنۍ ژونٛگ یہِ لالٹیٖن ژھٮ۪تہٕ گژھان، تَمہِ دۄہ کیٛاہ آسہِ؟ گۄڈٕنِکہِ دۄہ، ییٚمہِ دۄہ راتس یہِ اتھ لایٹہِ تل پران چھِ، یہِ طالب علم شوقہٕ سان دیٖن پران چھِ، أتھۍ راتس منٛز چھُ یہِ محموٗد نِندرِ منٛز، خوابس منٛز دیٖدار کران حضرت نبی پاک صلی اللہ علیہ وسلم۔ کس سُنٛد دیٖدار؟ رسول اللہ۔ نبی پاک۔ اور نبی پاک صلی اللہ علیہ وسلم خوابس منٛز یی، سُہ آسہِ پنُن پیغمبر، سُہ آسہِ نہٕ بیٚیہِ کانٛہہ چیٖزا۔ خوش نصیٖبی چھِ سُہ، خوش نصیٖب یس نبی پاک صلی اللہ علیہ وسلم خوابس منٛز۔ اور یِم زن نہٕ أچھو سۭتۍ پننہِ وٕچھ پیغمبر نازنین، تسُنٛد مقام کوٗتاہ چھُ۔ یِمو کٔمۍ وٕچھ أچھو سۭتۍ، چشمو سۭتۍ وٕچھ۔ تِم گٔے حضرات صحابہ رضوان اللہ تعالیٰ علیہم۔ دُنیاہُک طاقتٕے واتہِ نہٕ تور۔ ییٚتہِ چھِ خوابے یوت، خوابے یوت، خوابے یوت نہٕ کِہیٖنۍ۔ کٔشیٖرِ منٛز چھِ ییٖژ الحمدللہ وُنہِ تہِ عقیٖدت، وُنہِ تہِ محبت، وُنہِ تہِ عظمت۔ اللہ پوشن یہِ عظمت۔ مےٚ چھِ پتہ، ییٚلہِ بہٕ گۄڈٕنیُک حج کٔرِتھ واپس آس، گۄڈٕنیُک حج، پتہٕ کرنو اللہ تعالیٰ ہن واریاہ پھِرِ دیٖدار، اللہ کرنٲوِن بار بار دیٖدار سارنٕے۔ اَڑٮ۪ن سانٮ۪ن سۭتۍ رُکاوٹ، تِم گٔژھِن دوٗر۔ یِم حظ آیہِ بُجہِ بُجہِ، یِم حظ ماسہٕ، پۄپھٕ وغیرہ، یِم چھِ کران مےٚ میٖٹھۍ۔ اور زیادٕ چھِ کران میٖٹھۍ میٛانٮ۪ن أچھَن۔ مےٚ ووٚن یِمَن بُجَن، أچھَن چھُو کران۔ تۄہہِ چھُو پتہ بُجَن کیٛاہ اوس اعتقاد، کیٛاہ ووٚن۔ دوٚپمَس حظ، کر، کر ژھۄپہٕ، مولوی صٲبا، کر ژھۄپہٕ۔ یہِ چھِ أچھَن اَمہِ موٗجوٗب ژےٚ کران أسۍ میٖٹھۍ، ژٕ آکھ نہ نبی سُنٛد روضہٕ وٕچھِتھ۔ نبی سُنٛد کیٛاہ؟ نبی سُنٛد روضہٕ وٕچھُن، خانہ کعبہ وٕچھُن، یہِ چھا لۄکٕٹ کتھ؟ تو خوابس منٛز وٕچھ حضرت نبی پاک صلی، یہِ کوٗتاہ مقام چھُ عجیب۔ اور اتھ منٛز یُس زن دیٖدن وٕچھ صاحب صٲب، تٔمۍ سُنٛد مقام کیٛاہ چھُ؟ کُس واتہِ تور؟ بہرحال، أمِس گوٚو دیٖدار، ژھوٚٹراو بہٕ کتھ حضرت نبی پاک۔ میون، یہِ چھُ وٕچھان پیغمبرس، بہرحال مُسلمان اوس، ایمان وول اوس، خوشی گٔیَس۔ پیغمبر علیہ السلام آو دیٖدارس خوابس منٛز۔ حضور فرموو أمِس اتھ خوابس منٛز اکوے جملہٕ، اکھ سینٹنس، اکوے جملہٕ۔ یُس حضور ارشاد فرموو، اتھ ارشادس منٛز درٛاے أمِس ترٛنوَے کٔنۍ نٮ۪بر دِلہٕ منٛز۔ کیٛاہ درٛایس؟ ترٛنوَے کٔنۍ درٛایس، ترٛنوَے ڈاوُٹ درٛاے أمِس دوٗر۔ صُبحس ییٚلہِ توٚت اوس، ہشاش بشاش، بالکل خوشحال اوس۔ میٲنۍ پیغمبر فرمووس أمِس، او محمود ابن سبکتگین، محمود ابن، او محمود، یُس زن سبکتگینُن نیٚچوٗ چھُ۔ گویا نبی ترٛٲو مۄہر، ژٕ کَس چھُکھ؟ پننِس مٲلِس۔ پننِس مٲلِس۔ نہ چھُنہٕ اورٕ یورٕ۔ اے محمود ابن سبکتگین، ژےٚ کوٚرُتھ یتھ دُنیاہس منٛز میٲنِس وٲرِثس پٮ۪ٹھ رحم۔ میٲنِس؟ تس کیٛاہ دیُتُتھ ژےٚ؟ لعنتی۔ گویا حضور ووٚنُس، یہِ نہ چھُنہٕ غلط کینٛہہ، یہِ چھُ میون وٲرِث بنن وول۔ ژےٚ کَرنے رب العالمین تَمہِ دۄہ رحم، ییٚلہِ نہٕ مرنہٕ پتہٕ دُبارٕ حساب خٲطرٕ رب العالمین کھڑا۔ کٔژَن سوالن گوٚو جواب؟ محمود ابن سبکتگین۔ ژٕ چھُکھ محمود سبکتگین۔ ژےٚ کوٚرُتھ میٲنِس وٲرِثس پٮ۪ٹھ رحم، أمِس دیُتُتھ ژےٚ گاشُک نظام کٔرِتھ۔ حضور ووٚنُس، یہِ وٲرِث، یہِ چھِنہٕ اَپُز کَتھ۔ رب العالمین کَرنے تَمہِ دۄہ رحم، ییٚمہِ دۄہ ژٕ مرنہٕ پتہٕ دُبارٕ زِندٕ گٔژھِتھ حساب خٲطرٕ رب العالمین کھڑا۔